اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، اَسہِ چھِ آز کشمیٖری ترٛیٚیِمہِ جمٲژ ہُنٛد پَرُن۔ سٲنِس سبقَس چھُ ناو ایڈِسن۔ گۄڈٕنٮ۪تھ پَرو أسۍ لفظ۔ کیٛاہ لفظ چھِ، کٕم لفظ چھِ یَتھ منٛز، تِم پَروکھ أسۍ۔ کَتھٕ کَرٕوٕنۍ، پونٛسہٕ، گرٕٛز، ایجاد۔ تُہۍ تھٲیِو سبقَس کُن خیال۔ تۄہہِ چھا خبر بجلی بلب تہٕ بلبَس منٛز فلامنٹ کٔمۍ چھُ بنوومُت؟ دَپان، تۄہہِ چھُوا خبر یُس بجلی بلب چھُ، یُس لامپہٕ چھُ، بیٚیہِ یُس تَتھ لامپَس منٛز أنٛدرٕ کَنۍ سُہ وال ہیوٗ چھُ آسان، فلامنٹ، تہٕ یہِ کٔمۍ چھُ بنوومُت؟ کَتھ کَرٕوٕنۍ مِشیٖن کٔمۍ چھِ بنٲومٕژ؟ یُس کَتھ کَرٕوٕنۍ مِشیٖن، سُہ کٔمۍ چھِ بنٲومٕژ؟ تٔمِس شخصَس چھُ ناو تھامَس ایلوا ایڈِسن۔ تَس شخصَس کیٛاہ چھُ ناو؟ Thomas Alva Edison. یِم کَتھ کَرٕوٕنۍ مِشیٖن بَنٲو، بیٚیہِ بَنٲوٕن بجلی بلب تہٕ تَتھ فلامنٹ۔ تَس بَناوَن وٲلِس کیٛاہ چھُ ناو؟ Thomas Alva Edison. سُہ شخص اوس امریکہس منٛز روزان۔ یُس تھامس ایلوا ایڈِسن اوس، سُہ کتہِ اوس روزان؟ امریکہس منٛز۔ سُہ اوس 11 فروری 1847 منٛز زامُت۔ 11 فروری اوس زامُت 1847 منٛز۔ مول موٗدُس لۄکٹِسَے، لۄکٹہِ عُمرِ منٛز موٗدُس مول۔ لۄکچار پیوٚوُس غریٖبی منٛز گُزارُن۔ لۄکچار پان پیوٚوُس کَتھ منٛز گُزارُن؟ غریٖبی منٛز۔ لۄکٹِسَے ییٚلہِ موٗدُس مول۔ 10 وُہُر اوس ییٚلہِ ریلن منٛز اخبار کٕنِتھ کینٛہہ پونٛسہٕ زینان اوس۔ دَپان 10 وُہُر اوس، ریلن منٛز اوس اخبار کٕنان، پَتہٕ اوس کینٛہہ پونٛسہٕ زینان۔ اَتھ حالَس منٛز تہِ تھٲوٕن تعلیٖم جٲری۔ یہِ حالت گٔژھِتھ تہِ تھٲوٕن پَنٕنۍ تعلیٖم جٲری۔ ایڈِسن اوس لۄکپانہٕ پٮ۪ٹھَے پرٛٮ۪تھ کُنہِ چیٖزَس سَنان۔ لۄکچارٕ پٮ۪ٹھَے اوس ایڈِسن پرٛٮ۪تھ کُنہِ چیٖزَس سَنان، خیال اوس تھاوان پرٛٮ۪تھ کُنہِ چیٖزُک۔ نَیہِ کَتھٕ زانٕنۍ یَژھان، بیٚیہِ اوس نَیہِ نَیہِ کَتھٕ یَژھان زانُن۔ مِثالے، جاناوارَے کیٛازِ چھِ آسمٲنی وُڈان؟ جاناوارَے یٲتۍ کیٛازِ چھِ آسمٲنی وُڈان؟ اِنسان ما چھُ وُڈان؟ جاناوارَے کیٛازِ چھِ آسمٲنی وُڈان؟ ٹھوٗلَس منٛز کِتھ پٲٹھۍ چھِ پوٗتۍ نیران؟ بیٚیہِ کِتھ کٔنۍ چھِ ٹھوٗلَس منٛز پوٗتۍ نیران؟ ٹاٹھیو بَچو، یِم ٲسۍ أمۍ سٕنٛدۍ سوال زٕ۔ جاناوارَے کیٛازِ چھِ آسمٲنی وُڈان؟ یِمَے یٲتۍ کیٛازِ چھِ وُڈان؟ تہٕ بیٚیہِ کِتھ کٔنۍ چھِ ٹھوٗلَس منٛز پوٗتۍ نیران؟ ٹاٹھیو بَچو، بیٚیہِ ہنا پَرو أسۍ بیٚکہِ ساتہٕ۔ خۄدا حافظ۔